اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اُمید چھِ کران سٲری بٲے تہٕ سٲری جگر میٲنۍ آسن ٹھیٖک۔ خاص کر واریاہ بیٚنہِ چھِ کومنٹ کران، جے ڈی بھائی، ژٕ کیازِ چھُکھ ون سایڈ سٹوری بناوان؟ ژٕ کیازِ چھُکھ لڑکن ہٕنٛدِس حقس منٛز کتھ ونان؟ بے شک، تٕہٕنٛز کتھ 110% پوٚز۔ مگر اگر کانٛہہ ؤلی آسہِ، زنان پیٚیَس نہٕ سیوٚد کِہیٖنۍ، برٛنٛد کَنہِ آیَس نہٕ سیوٚد کِہیٖنۍ، سُہ بَنہِ اکھ شرٲبۍ۔ یعنی کہِ تِژھ غلط وَتھ اپنایہِ سُہ أکِس زنانہِ ہٕنٛدِ باپتھ۔ وۄنۍ اگر کانٛہہ شرٲبۍ آسہِ، اصل برٛنٛد کَنہِ آیَس حِصَس، اصل زنان آیَس حِصَس، ؤلی بَنہِ سُہ۔ اگر نہٕ أکِس مردس یہِ ڈر آسہِ خۄدکٔشی کرٕنۍ چھِ حرام، تۄہہِ چھُوا بِہِتھ یِمن تہِ خانٛدر کٔرِتھ چھِ، یِمن تہِ زنہِ ژٔلِتھ چھِ، تِمو آسہِ ساروٕے خۄدکٔشی کٔرمٕژ؟ مگر کھۄژان چھُ رسوٗلِ عربیَس کُس جواب دِمو پگاہ؟ رسوٗلِ خۄدایَس کُس جواب دِمو پگاہ؟ حقیٖقتاً مولوی اکھ اوسُم ٲدۍ فون کران، اکھ مولوی گوٚژھ مےٚ ناچیٖزس نِش وَدُن، یوٗتاہ اوس زارٕ زارٕ وَدان۔ یعنی کہِ مےٚ مٔنٛج تٔمۍ سجیشن، ییٚمۍ پانہٕ ڈگری آسہِ کٔرمٕژ، پانہٕ آسہِ حفظِ قرآن، پانہٕ آسٮ۪س صلٲحیت پروردگارن دِژمٕژ، پانہٕ آسٮ۪س پروردگارن دستار کلس پٮ۪ٹھ گوٚنٛڈمُت، اَمہِ پتہٕ سُہ مےٚ ناچیٖزس منٛگٕنۍ سجیشن، بہٕ کیٛاہ حض کرٕ؟ مےٚ حض گٔے زٔنۍ اُلٹہٕ پھیٖرِتھ حض گٔیم زنان۔ وۄنۍ حض چھُم ہیرٕ بب ونان، ژٕ کٕن اتہِ سورُے، ژٕ روز ڈیرس پٮ۪ٹھ۔ کِتھ کٔنۍ ترٛاوَن بہٕ مول موج؟ کیٛاہ مےٚ ہیوٚچھا رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس درسگاہس منٛز ہیوٚچھا مےٚ یی؟ مٲلِس ماجہِ کرو لتہٕ مُڑ۔ ییٚلہِ أکِس علماہس، أکِس مولوِیَس، تٔمِس پٮ۪ٹھ تہِ زنان اتیاچار کرِ، یعنی کہِ سُہ ما گوٚو ظُلم کرُن زنانہِ پٮ۪ٹھ؟ ییٚلہِ تٔمِس تہِ اتیاچار مُصیبت انن تِتھِس عٲلمس، بیٚیہِ اکھ ہش تہٕ ہیرٕ ببُر تٔمِس لگہِ مُقابل۔ عام اسہِ ہِوٮ۪ن شخصن کیٛاہ کرن؟ اسہِ ہے تِترِ بِتُر کرن۔ وٕنکٮ۪س برونٛہہ کالہِ اوس کورِ مول سر نمرٲوِتھ پکان، مگر وقت کوٗتاہ بدلیو۔ آز چھُ کورِ مول بُلند سر کھڑا کٔرِتھ، خاص کر گوٚبرٕ مٲلِس چیلنج کران، یہِ گوٚبرس چیلنج کران، أمِس زامتٕرِس لیٚکہٕ تہٕ تھۄکہٕ، ییٖژاہ بے عزت زندگی حالات کران أمِس زامتٕرِس۔ تہِ تہِ کریا کانٛہہ برداشت؟ نتہٕ چھُ زامتٕرۍ سُنٛد عزت یوٗتاہ تھوٚد تہٕ بوٚڑ بُلند، تہِ کتہِ سمجھِ کورِ مول؟ کورِ مول اوس پانہٕ سون رسوٗلِ عربی۔ مگر تۄہہِ کتہِ چھو شریعتٕچ پَے؟ تۄہہِ چھو نہٕ دیٖنٕچ پَے۔ ییٚلہِ تُلو قرآن شریٖف چھِ نعوذ باللہ من ذالک ڈولان آسان، تِمن المارٮ۪ن منٛز چھُ شوس آسان بوٗٹھ لٲگِتھ۔ میٲنۍ کتھ چھِ ونٕنۍ گژھان پتہٕ ٹٔٹھ، بہٕ چھُس نا پوٚز ونان۔ بے شک تُہۍ گٔژھِو خلاف، واریاہ کورِ چھِ، واریاہ بیٚنہِ چھِ، یِم ناراض چھِ گژھان میٲنِس پوسٹس پٮ۪ٹھ۔ بہٕ چھُس نہٕ تۄہہِ کورٮ۪ن ونان کِہیٖنۍ۔ واریاہ کورِ چھِ یتھ کشمیٖرس منٛز یِم شرمدار، یِمن واقعی اخلاق چھِ، یِمن واقعی پرورش مٲلۍ ماجہِ خوٗنہٕ سۭتۍ کٔرمٕژ چھِ۔ مگر کینٛہہ گِنے چُنے زنہِ چھِ تِژھٕ، یِمو تِترِ بِتُر چھُ پننٮ۪ن شوہرن کوٚرمُت، یِم پننٮ۪ن خاندارن پھاسہِ کھالنس پٮ۪ٹھ مجبوٗر چھِ کران۔ ونو کیٛاہ؟ أکِس مولوِیس آو نہٕ بخشن کِہیٖنۍ، عام ناگرِکس کیٛاہ ونو؟ لیکن ہیرٕ ببن چھِ أمِس مولوِیس پننِس زامتٕرِس لیٚکھ کجمٕژ۔ سُہ آسہِ نا گراو کران پروردگارس، مےٚ کیٛازِ کٔرٕے یہِ ڈگری حٲصِل؟ مےٚ کیٛازِ کوٚرُے حفظِ قرآن؟ بہٕ کیٛازِ آوُس خاص کر تتھ درسگاہس منٛز ہیٚچھِتھ یتھ ناو چھُ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم؟ خاص کر کیٛازِ آوُس بہٕ یہِ پیغام ہٮ۪تھ؟ امہِ بدلہٕ ٲس نا مےٚ بدل کانٛہہ کٲمٕے کرٕنۍ۔ امہِ پتہٕ یہِ بوے پریشان، مولوی ڈگری کٔرِتھ تہِ پریشان، دوٚپُن، 8,000 پٮ۪ٹھ کرٕ کیٛاہ بہٕ؟ امہِ پتہٕ چھِ آز دھمکی دِژمٕژ۔ ہیرٕ ببن چھُ اتیاچار أمِس پٮ۪ٹھ کوٚرمُت کہِ ژٕ کر اکھ چیٖز کٲم، تیٚلہِ سوزنے بہٕ پنٕنۍ کوٗر ژےٚ اور۔ ژٕ کر سا اکھ چیٖز کٲم، اتہِ ژھٕن بِٹھاکھ وُڑٲیِتھ، اتہِ ژھٕن بِٹھاکھ کٕنِتھ۔ امہِ پتہٕ سوزنے بہٕ پنٕنۍ کوٗر۔ گژھِ کوٚت؟ ترٛایہِ کٔمِس مٲلِس ماجہِ؟ کیٛاہ مولوی ڈگری کٔرِتھ تہِ ترٛایا پننِس مٲلِس ماجہِ؟ امہِ پتہٕ کیٛاہ آسہِ یہِ کران؟ بچن چھُس گوٚمُت لگ بگ 5-6 رٮ۪تھ وٕچھنسٕے۔ بچن تہِ چھِس نہٕ دِوان وٕچھنہٕ کِہیٖنۍ۔ أکِس مولوِیَس، اکھ مولوی چھُکھ ترسومُت۔ استغفر اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوان بیٚنہِ اصلُک ہدایت۔ اکثر ییٚلہِ کٲنٛسہِ ہُنٛد نوجوان چھُ آسان وَتہِ ڈوٚلمُت یا آسان غلط کامٮ۪ن منٛز مُلوث گوٚمُت یا کانٛہہ سٲنۍ نوجوان بیٚنہِ، اَمہِ پتہٕ چھُ مول موج وَنان، أمِس کَرو خانٛدر، خبر پھٕٹہِ ما۔ خانٛدرٕ سۭتۍ چھُنہٕ اِنسان پھٕٹان کینٛہہ۔ اگر یِتھ کٔنۍ چھِ آسان ہَتھ گۄنہٕ پریشٲنی، خانٛدر کٔرِتھ چھِ آسان 200 گۄنہٕ پریشٲنی۔ وۄنۍ چھِ ییٖژاہ ہن فرق گژھان، اگر کانٛہہ خبر کوٗتاہ تہِ وَتہِ آسہِ ڈوٚلمُت، اگر اِنسان آسہِ اَصلہِ وَتہِ پٮ۪ٹھ اَنُن، أمِس سۭتۍ چھُ محبتہٕ سان پیش یُن۔ اگر اِنسان خبر کوٗتاہ غلط تہِ آسہِ، اگر أمِس محبتہٕ سان کَتھ کَرو، محبتہٕ سان یِمو پیش، مُمکِن چھُ یہِ ما یی اَصلہِ وَتہِ پٮ۪ٹھ۔ وۄنۍ ییٚلہِ آز اکثر کٲنٛسہِ نوجوانَس خانٛدر چھُ کران، یہِ چھُ صُبحٲے نیران پننِس کامہِ دۄہَس خٲطرٕ، سٲری چھِ وٕنکیٚس موٚزوٗر پیش۔ یہِ تہِ نیران عیال باپتھ، أمِس تہِ آسان مول موج پَنُن، خانٛدارِنۍ پَنٕنۍ شریٖکہِ حیات۔ اَمہِ پَتہٕ ییٚلہِ یہِ گَرٕ چھُ یِوان پھیٖرِتھ، دۄہَس تھٔکِتھ ژھیٚنِتھ، پَتہٕ چھُ شامَس دَپان، "بہٕ کَڑٕ ہا تھَکھ۔" اَتہِ چھِ خانٛدارِنۍ وَنان تِژھ کَتھ، یہِ چھُ سونٛچان، بہٕ کیٛازِ آیوس گَرَے؟ یہِ چھُ سونٛچان، مےٚ کیٛازِ کَریو خانٛدرٕے؟ اَمہِ پَتہٕ چھِ شُرۍ زٮ۪وان۔ یِم بے اولاد چھِ، خصوٗصاً کٔرۍزیو گۄڈٕ تِہِنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس اولادِ صالحہ عطا۔ اَمہِ پَتہٕ ییٚلہِ زٕ بٲژ پانہٕ ؤنۍ لَڑٲے چھِ کَران، اَتھ زَدَس منٛز چھِ گَرِکۍ 10 بٲژ یِوان ہٮ۪نہٕ۔ اَتھ منٛز چھِ معصوٗم شُرٮ۪ن ہٕنٛز زِندگی گژھان تباہ۔ اگر وٲرۍوِ گَرِ أمۍ سٕے کورِ خبر کۭژاہ پریشٲنی تہِ آسہِ، غُربت آسہِ، مکانہٕ آسہِ نہٕ کِہیٖنۍ، اَکوے کمرٕ تہِ آسہِ، یِہوٚے چھِ وٲرِو گَرَس منٛز تِمنٕے چیٖزَن پٮ۪ٹھ لَڑٲے لاگان۔ تہٕ یِمَن چیٖزَن پٮ۪ٹھ یہِ وٲرِو گَرَس منٛز لَڑٲے چھِ لاگان، تہٕ تِمنٕے چیٖزَن پٮ۪ٹھ چھُ أمِس پَتہٕ اکثر طلاق گژھان، تہٕ تِمَے کامہِ چھِ أمِس مالِنۍ گَرَس منٛز کَرناوان۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس اَصلُک ہدایت، کیٛازِ کۭتیٛاہ رِشتہٕ چھِ اَمہِ سۭتۍ خراب گژھان۔ رِشتہٕ چھُ ہمیشہِ گژھان غلط فہمی سۭتۍ خراب۔ اگر نَم چھُ زیٹھان، پَتہٕ گژھِ نَمٕے جان تہٕ بہتر چھُ نَمٕے گژھِ ژَٹُن۔ تِتھَے کٔنۍ اگر رِشتَس منٛز غلط فہمی گژھِ، رِشتہٕ گژھِ نہٕ ختم کَرُن کینٛہہ۔ مگر بعض اوقات یُس رِشتہٕ وِزِ وِزِ تکلیٖف دی، اگر کٲنٛسہِ خانٛدارِنۍ چھِ، یہِ چھِ خانٛدارَس وَنان، "چٲنۍ موج چھِ یِتھ پٲٹھۍ، چون مول چھُ یِتھ پٲٹھۍ۔" یہِ چھُے ژےٚ تہِ آسان، اگر ژےٚ یہِ ہَش ہیہَر چھِ، مگر بحیثیت چھُے ژےٚ یہِ آسان مول تہٕ یہِ ہَش چھے آسان موج۔ یہِ چھِ ییٚمِس خمیٖر آسہِ خراب، ضمیٖر تہِ آسہِ خراب۔ پَتہٕ چھِ تِمَے وٲرِو گَرَس منٛز یِم حرکت کَران۔ کینٛہہ بیٚنہِ کَرَن وۄنۍ کامٮ۪نٛٹ، تُہۍ چھِو ٹارگیٹ کَران بیٚنٮ۪ن۔ نہ، اللہ تعالیٰ کٔرِنو پرٛٮ۪تھ أکِس اَصلُک ہدایت۔ کۭژاہ نۄشہِ چھِ تِم تہِ ییٚتہِ نہٕ باسٲنی چھِ، یہِ چھا أمِس ہَشہِ پَنٕنۍ کوٗر کِنہٕ یہِ چھا أمۍ نۄشہِ أنۍمٕژ؟ تہٕ کۭژاہ ہَشہِ چھِ تِم تہِ ییٚتہِ نہٕ اَتھے چھُ یِوان، یہِ چھا أمِس پَنٕنۍ موج کِنہٕ یہِ چھا أمِس ہَش؟ اگر خانٛدارِنۍ خانٛدارَس شامَن اَسان اَسان کَتھ کَرِ، أمِس چھُ باسان سورُے چھُ ٹھیٖک، مےٚ ژوٚل دُہُک یُس تھکُن اوس، سُہ ژوٚل مےٚ سورُے۔ مرد چھُ نیران گَرِ، تاپہٕ کرٛاے ٲسِن، کیٛاہ ٲسِن، یہِ تہِ آسان گَرِ بادشاہ۔ یہِ تہِ چھِ آسان وقتَس پنٛنِس مٲلِس ماجہِ ہُنٛد خانہٕ مول۔ بازرَس منٛز پٮ۪وان أمِس 10ن ہٕنٛز 10 بوزنہِ۔ یہِ کران سورُے برداشت، دَپان خانٛدارِنۍ چھِ پٔتۍ کِنۍ، عیال چھُ پٔتۍ کِنۍ، مول موج چھُ پَکناوُن۔ پَتہٕ ییٚلہِ گَرٕ چھُ یِوان، اَتہِ وٕچھان یہِ بدلٕے حالات۔ یہِ دَپان، بہتر اوسُس بہٕ اوٗرۍ، مےٚ چھُ پھیران بہٕ کیٛازِ آیوس گَرٕ۔ اگر خانٛدارِنۍ پنٛنِس خانٛدارَس وٕچھِ بادشاہ سٕنٛزِ نظرِ، تیٚلہِ چھُ یہِ پانہٕ روزان أکِس بادشاہ سٕنٛز شریٖکہِ حیات، أکِس بادشاہ سٕنٛز شریٖک خانٛدارِنۍ۔ وۄنۍ اگر أمۍ پَنُن خانٛدار نوکر سمجھ، غلام سمجھ، تیٚلہِ چھِ یہِ پانہٕ روزان أکِس غلام سٕنٛز خانٛدارِنۍ۔ مرد چھُ آسان، مردٕ سُنٛد صبر گژھِ نہٕ زٕہٕنۍ تہِ آزماوُن۔ تَوَے دَپان، بعض اوقات چھُ مول کران نیٚچوِس دفن تہٕ بعضے چھِ نیٚچو کران مٲلِس۔ مرد چھُ واریاہ کینٛہہ برداشت کران۔ واریاہن حالاتن منٛز چھُ یہِ تہِ یِوان وٕچھنہٕ کہِ کٲنٛسہِ، اوترٕ تہِ ٲس مےٚ بیٚنہِ اکھ فون کران، دوٚپُن، مےٚ سۭتۍ کیٛاہ کیٛاہ چھُ گُزران۔ سۄ ٲس زارو قطار ودان۔ واریاہ نوجوان چھِ تِم تہِ یِم وتہِ چھِ ڈٔلۍمٕتۍ تہٕ یِم پننٮ۪ن شریٖکہِ حیاتن واریاہ ظُلم چھِ کران۔ اللہ تعالیٰ کٔرِن تِمن تہِ اصلُک ہدایت۔ ییٚلہِ زٕ بٲے چھِ لڑٲے کران، اتھ منٛز چھِ یِوان معصوٗم بچہِ ہٮ۪نہٕ، یِہنٛز زندگی تہِ گژھان خراب۔ زندگی چھِ آسان 50-60 ؤری، خانٛدر کٔرِتھ چھِ تقریٖباً 30 ؤری گُزاران یِم أتھۍ لڑنس سۭتۍ، یتھ منٛز بچہِ تہِ چھِ آسان أتی، بچہِ تہِ وٕچھان یہِ، بچن پٮ۪ٹھ چھُ بُرٕ اثرات پٮ۪وان۔ آز ییٚلہِ نۄش چھِ انان گرٕ، کالہٕ أنۍ نۄش، صُبحس چھِ یہِ ونان پننِس خانٛدارس، مےٚ یی نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابری کِہیٖنۍ۔ اگر کٲنٛسہِ کتھ مُشکِل گژھِ، تمہِ خٲطرٕ چھُس بہٕ معذرت خواہ، مگر حقیٖقت چھےٚ یِہے۔ أتھۍ گرس منٛز چھِ اوٚتانۍ آسان ترٛےٚ بٲے بارٕنۍ، بیٚنہِ آسان، مول موج آسان، پِتروت آسان، یِم آسان یِوان گژھان اکھ أکِس نِش۔ وۄنۍ اگر ترٛٮ۪ن باین منٛز دۄن کوٚرُکھ خانٛدر یا أکِس کوٚرُکھ یا ترٛیٚشوٕنۍ کوٚرُکھ، اَمہِ پتہٕ چھُنہٕ یہِ گرٕ یِوان اَتھِ، اَمہِ پتہٕ نہٕ یِم بٲے بارٕنۍ تہِ اَتھِ یِوان، یِم ژھٕنان اکھ أکِس تھپھ۔ اگر نہٕ اوٚتانۍ کُنہِ قٕسمٕچ لڑٲے ٲس، نہ ٲس حصہٕ لڑٲے، نہ اوس کانٛہہ چیٖز، اَسان گِنٛدان ٲسۍ، کھٮ۪وان چٮ۪وان سٲری، مٲلِس ماجہِ نِش یِوان گژھان۔ اَمہِ پتہٕ ییٚلہِ نۄش چھِ اَنان گرٕ، اَمہِ پتہٕ چھُ دَپان ہُہ بوے تہِ، "اے، مےٚ چھُ گژھان ظُلُم۔" ہُہ وَنان، "ییٚمۍ چانہِ خانٛدارنہِ ووٚن مےٚ یِتھ پٲٹھۍ۔" یہِ وَنان خانٛدارَس، "مےٚ یی نہٕ چانہِ ماجہِ سۭتۍ برابٔدی کِہیٖنۍ، مےٚ یی نہٕ چٲنِس مٲلِس سۭتۍ برابٔدی کِہیٖنۍ۔" اَمہِ پتہٕ یہِ تہِ بوزان أمۍ سٕے خانٛدارنہِ ہٕنٛز کَتھ، یہِ تہِ گژھان ماجہِ حملَس، مٲلِس حملَس، بیٚنہِ حملَس، باین حملَس، یہِ تہِ نہٕ وٕچھان کِہیٖنۍ حقیٖقت کیٛاہ چھِ، یہِ تہِ نہٕ سونٛچان کِہیٖنۍ۔ اگر أسۍ راتھ تام ٲسۍ بٲے بارٕنۍ وارٕ وَتہِ، کُنہِ قٕسمٕچ کانٛہہ لڑٲے ٲس نہٕ، کانٛہہ چیٖز اوس نہٕ، یِم حالات کیٛازِ آیہِ خانٛدرٕ پٮ۪ٹھَے پیش؟ اللہ تعالیٰ دِیِن پرٛٮ۪تھ أکِس صحیح وتہِ پٮ۪ٹھ یِنُک توفیٖق، بیٚیہِ کٔرِن پرٛٮ۪تھ أکِس اصلُک ہدایت۔ بیٚیہِ یِم بیٚنہِ مٲنٛزِ اَتھٕ دٲرِتھ چھِ غُربت کہِ وجہ سۭتۍ، یِمن نہٕ خانٛدرٕ خٲطرٕ اخراجات چھِ کِہیٖنۍ، تِہنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ اللہ تعالیٰ سوٗزِن پرٛٮ۪تھ أکِس رُت خریٖدار۔ باقٕے چھُ اللہ حافظ۔